مےٚ نہ حظ چھُنہٕ اولاد تہِ کِہیٖنۍ۔ بہٕ چھُس بے سہارٕ، بہٕ چھُس مان ژٕ خانٛدارِنۍ چھِ مےٚ تہٕ مےٚ چھِ خانٛدارِنۍ۔ مگر اَسہِ نہ حظ چھُنہٕ وۄنۍ پانہٕ ؤنۍ ہِشر تہِ روزان یِمو سحرو سۭتۍ۔ کیٛازِکہِ خۄدا أنِن تِمن تہِ یِتھَے کٔنۍ سختی، یِتھ کٔنۍ مےٚ اَنان۔ بہٕ گوس وۄنۍ تیوٗت مجبوٗر یہِ ویٖڈیو بناونہٕ خٲطرٕ کہِ مےٚ روٗد نہٕ، مےٚ آو جانہِ منس پٮ۪ٹھ، ۂٹِس پٮ۪ٹھ ووت مےٚ۔ مےٚ ہیٚژے اوترٕ پانَس خودکٔشی تہِ کرنہِ، گوٚو بکواس پانہٕ ؤنۍ، اَسہِ چھِ تیزر تہِ حظ گژھان زبردست۔ کٔژِم چانس چھُو تۄہہِ یہِ تٲویٖز درٛامتِس؟ تقریٖباً حظ پوٗنٛژِم شیٚیِم، پانٛژھ شےٚ تٲویٖز حظ کٔڑۍ اَسہِ۔ اہن سا۔ کیٛاہ کیٛاہ درٛاو اَتہِ؟ اَتہِ حظ کوٚڑ اَسہِ گۄڈٕنیتھٕے سٹاٹس وانٛٹھ۔ تَمہِ پَتہٕ حظ درٛاو اَتہِ ماز پھوٚل تہِ۔ کَنہِ تہِ درٛاے تَمہِ منٛز تہٕ آز حظ کوٚڑ سرٛونٛٹھٕ کونٛٹَے شِشنوٗر۔ یہِ چھُ مگر ییٚمِس حظ چاروٲے سُنٛد، لۄکٹِس چاروٲے سُنٛد بوٚڑ شِشنوٗر حظ درٛاو سُہ، سُہ تہِ درٛاو۔ ٹھیٖک، تہٕ روزان کَتہِ چھِو تُہۍ؟ أسۍ حظ چھِ روزان عیٖدگاہ سنٛگم محلے پورہ۔ صحیح۔ تۄہہِ چھُو تَتھ شِشنٲرِس ویٖڈیو پیٖڈیو تُلمُت؟ اہن حظ، آ، ویٖڈیو، مگر ہُتہِ تَلہٕ سا یہِ نٕے ہاو سا یہِ ویٖڈیو۔ فوٹوگراف تہِ تُلمُت تَتہِ ییٚتہِ یہِ کیٛاہ؟ زٔمیٖنَس پٮ۪ٹھ سُہ نیران چھُ۔ اَکھ سیکنڈ۔ ناظریٖن، أمۍ سٕنٛز گُزٲرِش چھِ برایہِ مہربٲنی، مےٚ نہ سا چھُنہٕ پٔتۍ کِنۍ سہارٕ کٕہٕنۍ، مےٚ نہ سا چھُنہٕ اولاد کٕہٕنۍ، مےٚ ہسا چھِ یہِ پراپرٹی یِم زاگان۔ تُہۍ دِیِو نظر برایہِ مہربٲنی۔ یہِ کیٛاہ چھِ ویٖڈیو اَسہِ نِش برٛونٛہہ کَنہِ؟ تُل سا فیاض صٲب ہٲیِو یہِ۔ یہِ کیٛاہ حظ چھُ؟ یہِ کیٛاہ چھِ یہِ ہاوان؟ تَتھ ہٲیِو یِتھَے کٔنۍ۔ یہِ کیٛاہ چھِ ہاوان یہِ بِچار ویٖڈیو؟ یہِ چھِ وَنان، بہٕ ہسا گوس مجبوٗر ویٖڈیو بَناونہٕ خٲطرٕ، مےٚ نہ سا چھُنہٕ اولاد وولاد پٔتۍ کِنۍ کِہیٖنۍ۔ تہٕ أمِس بِچارَس ہسا چھِ شِشنوٗر، سرٛوٗنٛٹُک کرٛوٗنٛٹُے شِشنوٗر چھُ أمِس زٔمیٖن منٛز درٛامُت۔ اَمہِ برونٛٹھ چھُ أمِس درٛامُت ماز پھوٚل، تَمہِ پَتہٕ چھُ درٛامُت وانٛٹھ، تَمہِ پَتہٕ چھُ درٛامُت کَنہِ پھٔلۍ، وٕنۍ آز چھُ درٛامُت ریٖسٮ۪نٛٹلی أکیٛاہ یہِ شِشنوٗر۔ یِم ٲسۍ شیطان پیٖر کران، یِم شیطان، یِمن اوس خانس دیُن نار، یِم یہِ قٕصہٕ چھِ کران۔ تُہۍ دِیِو برایہِ، تُہۍ چھِو أمِس کۭژاہ تھار چھِ أمِس بِچارس۔ دَپان، یِم ہسا چھِ مےٚ پراپرٹی زاگان، کُس آسہِ، کیٛاہ آسہِ، مےٚ چھُنہٕ تَتھ سۭتۍ کِہیٖنۍ۔ لیکِن یُس یہِ تٲویٖز قٕصہٕ یِم کران چھِ، برایہِ مہربٲنی، مہربٲنی تہٕ مہربٲنی کٔرِتھ یہِ ویٖڈیو واتنٲیِو سارنٕے تام۔ یہِ کیٛاہ چھِ، أکیٛاہ یہِ۔ وۄنۍ کیٛاہ اپیٖل چھِ تُہٕنٛز؟ وۄنۍ حظ چھِ، بہٕ چھُس دَپان، تٔمِس سیرٕ کَرَن وٲلِس تہِ یہِ وَنان، سُہ یِیِن، اَمہِ تَل چھُنہٕ درٛاو نہٕ کٲنٛسے کینٛہہ حظ۔ سُہ یِیِن باز، تٔمۍ سُنٛد ضمیٖر چھُ موٚمُت۔ سُہ گٔژھِن، تٔمۍ سُنٛد ضمیٖر تہِ گٔژھِن زِندٕ، کیٛازِکہِ اَصالاتَن گژھِ خبر کیٛاہ، مگر سُہ کیٛازِ اَنہِ بیٚکِس سختی حظ؟ صحیح۔ تہٕ اَسہِ تہِ دِیِن سکوٗن سان روزنہٕ، پانہٕ تہِ روٗزِن سکوٗن سان۔ اَسہِ نہ حظ کھیوٚو نہٕ کٲنٛسہِ کینٛہہ، اَسہِ کُس یہِ کوٚر، مان ژٕ، بہٕ چھُس وٕنکیٚنَس سٮ۪ٹھاہ گیٖر گوٚمُت، با خۄدا۔ اوترٕ واتیٛاس بہٕ خودکٔشی تہِ کَرنَس پٮ۪ٹھ۔